السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ یِم کشمیٖرچہِ کورِ نیٚبرٕ چھےٚ پران، بھوپالس اندر، یوٗ پی اندر، دہلی اندر یا پنجابس اندر چھِ پران، چندی گڑھس اندر چھِ پران، تُہۍ وٕچھِو تِم کیٛاہ چھِ نیٚبرٕ کران۔ ییٚمۍ مولوی صٲبن کیٛاہ ووٚن، دۄیو مولوی صٲبو، اکھ چھُ حنفی، بیٛاکھ چھُ اہل حدیث۔ یِمو کیٛاہ ووٚن؟ یِمن چھُ آمُت تتہِ پٮ۪ٹھ فون، دوٚپمُت چھُکھ، یِم کیٛاہ چھِ کران اتہِ، ؤنۍ تو وۄنۍ یِمن کٲشرٮ۪ن لُکن، پننہِ کورِ متہٕ سوٗزتوکھ نٮ۪بر۔ مگر ویڈیو وٕچھزیو اینڈس تام، امہِ سۭتۍ ہیٚچھِو کینٛہہ، بہٕ تہِ ہیٚچھِ، تُہۍ تہِ ہیٚچھِو۔ باقٕے چینل چھو نہٕ سبسکرائب کٔرمٕژ، سبسکرائب کٔرزیو ضروٗر تہٕ ضروٗر۔ بھوپال پٮ۪ٹھ چھُ فون کران جوان کہِ مفتی صٲب، خۄدارا ؤنِو لُکن، مہ سوٗزِو یوٗت دوٗر نم پننہِ بچی پرنہِ۔ تتِکۍ پولیس وٲلۍ، مسلمان پولیس وٲلۍ ونان، کیا کشمیر میں کوئی مولانا نہیں ہے جو ان لوگوں کو روکے؟ دپان، یتھ سٲرسٕے سٹی منٛز یِم ابارشن گژھان چھِ، اس میں 90% کشمیری بچیوں کا ہوتا ہے۔ اس لیے بہٕ چھُسو ونان، مےٚ آیہِ یِمنٕے دۄن ژۄن دۄہن منٛز نیٚبرٕ پٮ۪ٹھ کالز تہٕ میسیج تہِ آیہِ۔ لڑکہٕ چھِ تتہِ پاکٕے منٛز ودان۔ دوٚپُن، ہے مولوی صٲب، مےٚ سا بنان چھُس مولوی۔ دوٚپُن، ہے وۄنۍ کیٛاہ چھُکھ، وۄنۍ لُکن وَن تہٕ یور متہٕ سوٗزیو کٔشیٖرِ ہٕنٛز کورِ کِہیٖنۍ۔ مےٚ دوٚپُس، کیٛازِ؟ مےٚ چھِ حالانکہِ پتہ۔ مےٚ دوٚپُس، کیٛازِ؟ قسم ہوو تٔمۍ۔ دوٚپُن، ییٚتہِ حظ چھِ انتہٲیی تِژھ حالت خراب، بہٕ حظ چھُس شرم گژھان کہِ بہٕ کیٛاہ وَنَے ژےٚ۔ مُختٔلِف جایَن، مگر زیادٕ تر پٔتمٮ۪ن 6 ؤرِین منٛز ییٖژاہ تہِ کالہٕ مےٚ آیہِ، تِم آیہِ مےٚ صرف چندی گڑھ پٮ۪ٹھ زیادٕ تر۔ لڑکی چھےٚ نژان کالجس منٛز، مَس یَلہٕ ترٲوِتھ، اَتھ چھُ چلان ریکارڈ۔ برونٛٹھ کَنہِ کیٛاہ چھِ، وٕچھن وٲلۍ کم چھِ؟ برونٛٹھ کَنہِ وٲلۍ چھِ غٲر مُسلِم سٲری، اور اَتھ منٛز چھِس کران ژَرِ پوٚکھ۔ تہٕ ژےٚ کیٛاہ ٹیلنٹ چھُے؟ کہِ یہِ چھِ مُسلمان کٲشِر کوٗر، یۄس نژان چھِ سِکَس نِش، ییٚمِس افیئر چھُ کٲفرِس سۭتۍ۔ أمۍ لٔڑکہٕ ووٚن، دوٚپُن، بہٕ اوسُس باغَس منٛز، دوٚپُن، اورٕ آیہِ کوٗر، دوٚپُن، أمِس اوس نہٕ کِہیٖنۍ لٲگِتھ، یۄس نٮ۪صٕف نٮ۪تھٕ نٔنی ٲس یہِ۔ دوٚپُن، یہِ آیہِ اورٕ، أمۍ کٔر سِکَس سۭتۍ، نالہٕ موٚتھ کوٚرُن أمۍ۔ دوٚپُن، ییٚتہِ حظ چھُ نوٚو اَکھ حرام کٲری، وۄنۍ نوٚو ناو دیُتمُت یِمو۔ دوٚپمَس، کیٛاہ حظ؟ دوٚپُن، فلیٹ چھِ رَٹان نِکاح بغٲر، اگر نِکاح تہِ کَرَن گۄڈٕ، سُہ کَس چھُ مُجرا؟ خانٛدرٕ بغٲر چھِ کٲشِر کوٗر أمِس کٲفرِس سۭتۍ کَمرَس منٛز خانٛدارنہِ پٮ۪ٹھ روزان، گَرَس چھَنہٕ کٲنٛسہِ پَے۔ وٕچھِو تۄہہِ یہِ ویڈیو کلپ، اتھ منٛز چھُ یہِ مولوی صٲب ونان، مےٚ ہسا آو سیوٚد سیوٚد فون زِ کٲشِر کورِ کیٛاہ چھےٚ کران، تِم چھےٚ تتہِ سٹیجن پٮ۪ٹھ ڈسکو کران، ڈانس کران، اور حالانکہِ تِم چھےٚ تتہِ کٮ۪نٕے بِہارٮ۪ن سۭتۍ پھسیمژٕ، یعنی کہِ رِلیشن شِپ منٛز چھےٚ۔ وۄنۍ اگر تِمن کانٛہہ کٲشُر لڑکہٕ تتہِ چھُ ونان، ہے، یہِ کیٛاہ چھُو کران؟ تُہۍ مٲلِس ماجہِ ہُنٛد ناو چھُو کماونہِ آمٕتۍ، تُہۍ کیٛاہ چھِو کران یِم ذلیل حرکتہٕ؟ لیکن تِم کٲشِر کورِ چھِ ونان تِمن کٲشِر لڑکن تتہِ، تۄہہِ کیٛاہ چھُو اسہِ سۭتۍ، نیٖرِو کٔرِو سا پنٕنۍ کٲمہ کارا۔ بہٕ چھُس وۄنۍ یہِ میسیج ہٮ۪وان تِمن مٲلِس ماجہِ تام واتناوُن، یِمو پننہِ کورِ نٮ۪بر چھےٚ سوزمژٕ۔ گۄڈٕنِچی کتھ، کٔشیٖرِ ہٕنٛز کوٗر یا کٔشیٖرِ ہُنٛد لڑکہٕ چھُنہٕ نٮ۪برٕ تِتھ پٲٹھۍ سہل سہل سیف کینٛہہ۔ باقٕے یِمن سوٗز، کورِ متہٕ سوٗزتوکھ نٮ۪بر کینٛہہ، اگر وۄنۍ لڑکہٕ سوٗزِکھ تہِ، مگر کورِ متہٕ سوٗزتوکھ۔ وۄنۍ اگر کٲنٛسہِ کورِ پٮ۪ٹھ چھُ بروسہٕ تہِ پننہِ، لیکن تمہِ پتہٕ تہِ مہٕ سوٗزِن کینٛہہ۔ باقٕے اتھ متعلق کیٛاہ چھِ تِم ونان، تہِ ؤنۍزیو کمنٹ سیکشنس منٛز۔ باقٕے چینل چھو نہٕ سبسکرائب کٔرمٕژ، سبسکرائب کٔرزیو ضروٗر۔ باقٕے دِیِو اجازت، اللہ حافظ۔